یہ دنیا سزا کر تو ذاتی بے وفا کر زِ پہرس پن گسی دھپ دھپ تو زانت گن دفا کر کفن ولتھی دفن کرتھے تنم مرتھی لتھا کر اکیم دویم تو ژوٗرِم رٹ تو ژٹ چاریو کتھا کر سرک جل جل پھلک جگرو کرکھ کاتیاہ خطا کر ژٕ چھُکھ ڈوٚلمُت کُکُن ژوٚلمُت گوٚمُت چھُکھ لاپتہ کر سُہ چھی حٲضِر سُہ چھی نٲظِر سُہ چھی چونُے خۄدا کر کرُس منٛگ منٛگ وۄلٕے رنگ رنگ دی ہنگ منٛگ وتھا کر مےٚ کر چارے حلم دارے گوٚوُس مارے ولا کر بہٕ عٲجِز آمہٕ تُہۍ عٲجِز خۄدا چھُکھ با خۄدا